وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن تہٕ میٲنۍ سٲری ویٖڈیو وٕچھنہٕ خٲطرٕ ہیٚکِو تُہۍ میٲنۍ یہِ چَنَل سبسکرایب کٔرِتھ تہٕ اَمیُک بیل آیکَن دبٲیِتھ۔ یہِ چھِ ژوٗرِم جماعت، کٲشِر کِتاب۔ ؤلِو، آز پَرو ییٚمیُک سبق أسۍ۔ أزیُک سبق چھُ گَرٕ۔ گۄڈٕ پَروس تِم الفاظ، تِم لفظ، یِم یَتھ لیسنہِ منٛز، یِم یَتھ استعمال چھِ گٔمٕتۍ۔ ٹوٹھ، آلہٕ، وٲج، طبیلہٕ، مور، دیوان خانہٕ۔ سارنٕے جاندارن چھِ پنٕنۍ پنٕنۍ گرٕ۔ دۄہس چھِ تِم اورٕ یورٕ پھیران تہٕ کٲم کار کران۔ راتس چھِ گرن منٛز آرام کران۔ پنُن گرٕ چھُ پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ۔ یہِ چھُ میون گرٕ۔ بچو، یتھ گرٕ لیسنہِ منٛز، گرٕ سبقس منٛز چھُ پننِس گرس مُتعلق زانکٲری دِنہٕ آمٕژ کہِ پرٛٮ۪تھ کٲنٛسہِ جاندارس چھُ پنُن پنُن گرٕ آسان، چاہے سُہ جانور چھُ یا جاناوار چھُ۔ جاناوار چھِ آلٮ۪ن منٛز روزان تہٕ جاندار چھِ روزان گرن منٛز۔ یِتھَے کٔنۍ چھِ چاروٲے چھِ روزان گانن منٛز، گُر چھُ روزان طبیلس منٛز، سٕہہ چھُ روزان گۄپھِ منٛز، جنگلس منٛز۔ تہٕ سارنٕے چھُ آسان پنُن پنُن گرٕ ٹوٹھ، پنُن پنُن وطن تہِ ٹوٹھ۔ تہٕ دۄہس چھِ یِم کٲم کار کرنہٕ خٲطرٕ اورٕ یورٕ پھیران، مٔزوٗرۍ مشقت کران تہٕ راتس چھِ پننِسٕے گرس منٛز آرام کران۔ بہٕ چھُس اَتہِ امی تہٕ ڈیڈی جانس سۭتۍ روزان۔ اَسہِ چھِ اَتہِ کِچن تہِ تہٕ دیوان خانہٕ تہِ۔ پرنہٕ خٲطرٕ چھِ اکھ کمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ چھِ ژور کمرٕ۔ ٹیلی ویژن، ریڈیو تہٕ پلو چھلنٕچ مِشیٖن تہِ چھِ اَتہِ۔ مےٚ چھُ گرٕ خۄش کران۔ یہِ چھُ ژوٗرمہِ جمٲژ ہُنٛد بچہٕ ونان، دپان چھُ، یتھ گرس منٛز بہٕ روزان چھُس، تتھ گرس منٛز چھِ مےٚ میٲنۍ مٔمی روزان، ڈیڈی روزان۔ تتہِ چھِ اَسہِ کِچن تہِ، تتہِ چھِ اَسہِ دیوان خانہٕ تہِ، تتہِ چھِ اَسہِ پرنہٕ خٲطرٕ تہِ اکھ کمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ تہِ اکھ کمرٕ۔ ٹیلی ویژن چھُ تتہِ، ریڈیو چھُ تتہِ، پلو چھلنٕچ مِشیٖن، یتھ واشنگ مِشیٖن چھِ ونان، سُہ تہِ چھُ میٲنِس گرس منٛز تہٕ مےٚ چھُ پنُن گرٕ سٮ۪ٹھاہ خۄش کران۔ جاناوار چھِ راتس آلٮ۪ن منٛز روزان، یِمے ٲلۍ چھِ یِہنٛدۍ گرٕ۔ تِم چھِ تھدٮ۪ن کُلٮ۪ن پٮ۪ٹھ ٲلۍ بناوان۔ کینٛہہ جاناوار چھِ دۄسن، لرٮ۪ن ہٕنٛدٮ۪ن پشن منٛز تہٕ بجن شیٖلن تل تہِ ٲلۍ بناوان۔ آلٮ۪ن منٛز چھِ یِم ٹھوٗل ترٛاوان، ٹھوٗلو منٛز چھِ نیران بچہِ۔ جاناوار چھِ بچن آنپہٕ دِوان۔ یہِ مےٚ تۄہہِ گۄڈٕنیتھٕے ووٚن کہِ جاناوار تہِ چھِ پننٮ۪ن گرن منٛز روزان، تِہنٛدۍ گرٕ گٔے تِہنٛدۍ ٲلۍ۔ تِم چھِ تھدٮ۪ن کُلٮ۪ن پٮ۪ٹھ ٲلۍ بناوان، بونٮ۪ن پٮ۪ٹھ، پھرٛسن پٮ۪ٹھ، ویٖرٮ۪ن پٮ۪ٹھ، ڈوٗنۍ کُلٮ۪ن پٮ۪ٹھ۔ اچھا، یِتھَے کٔنۍ چھِ کینٛہہ جاناوار، تِم چھِ دۄسن منٛز پنٕنۍ ٲلۍ بناوان۔ لرٮ۪ن گٔے مکان، ٹیٖنہٕ پشن تل چھِ ٲلۍ بناوان، مطلب کوتر چھِ، کٔتجہِ چھِ بناوان کمرن منٛز ٲلۍ، پشن تل چھِ ٲلۍ بناوان۔ پتہٕ چھِ ترٛاوان تِم آلٮ۪ن منٛز پنٕنۍ ٹھوٗل تہٕ ٹھوٗلو منٛز چھِ نیران بچہِ تہٕ تِمن بچن چھِ تِم آنپہٕ دِوان۔ یِتھَے کٔنۍ چھِ شال، سٕہہ تہٕ ہاپت چھِ ونن منٛز گۄپھن اندر روزان۔ یِمنٕے گۄپھن منٛز چھِ بچن تہِ رچھان، یِمے گۄپھٕ چھِ تِہنٛدۍ گرٕ۔ یعنی شال چھُ، سٕہہ چھُ یا ہاپت چھُ، یِم چھِ جنگلی جاناوار۔ یِم جنگلی جاناوار چھِ جنگلن منٛز آسان، تتہِ چھِ آسان گۄپھٕ، تِمنٕے گۄپھن منٛز چھِ روزان۔ چاہے شیٖن آسہِ پٮ۪وان، روٗد آسہِ پٮ۪وان، تاپھ آسہِ زیادٕ، اتھ دوران چھِ تِم گۄپھن منٛز روزان۔ تہٕ تِمے گۄپھٕ چھِ تِہنٛدۍ گرٕ، تٔتی چھِ تِم بچہِ، یہِ ہسا یہِ، بچہِ تِمن زٮ۪وان تٔتی، تٔتی تِم رچھان۔ ریٚیہِ، گگر تہٕ نوٗل چھِ واجن منٛز روزان۔ تِم چھِ پننہِ باپتھ زٔمیٖنس منٛز وٲج کھنان۔ ونٛدٕ باپتھ چھِ یِمن واجن منٛز خوراک تہِ سوٚمبرٲوِتھ آسان۔ بچو، تۄہہِ آسیو وٕچھمُت، تۄہہِ آسیو مزٕ تہِ آمُت، ییٚلہِ تُہۍ ریٚیہِ چھِو وٕچھان، ریٚیہِ اول چھِو وٕچھان، تُہۍ چھِو وٕچھان کہِ کۭژاہ ریٚیہِ چھِ پکان، پتہٕ چھِ تِم وارٕ وارٕ توٚملہٕ پھٔلۍ ہن انان، کینٛہہ خوراک انان تہٕ پتہٕ چھِ واتناوان ٲلِس منٛز وارٕ وارٕ تہٕ تھاوان چھِ تتہِ جمع کٔرِتھ روزان۔ تہٕ یِم چھِ زٔمیٖنَس منٛز واجہِ بَناوان۔ یِتھَے کٔنۍ گگر تہِ چھُو تۄہہِ وٕچھمٕتۍ، نوٗل چھُو وٕچھمٕتۍ تۄہہِ، ہاں؟ یِم چھِ سٲری واجَن منٛز روزان تہٕ پَنُن خوراک تَتہِ جمع تھاوان۔ یِتھَے کٔنۍ گُرۍ چھِ روزان طبیلَس منٛز تہٕ گُپَن چھِ روزان گانَس منٛز۔ یہِ چھُ تۄہہِ پانَس تہِ پَتہ کہِ یِم چاروٲے چھِ اَسہِ آسان، چاہے گُپَن چھِ، گاو چھِ، داند چھُ، کَچہِ چھِ، یِم چھِ گانَن منٛز تھاوان أسۍ تہٕ گُرۍ چھِ تھاوان أسۍ طبیلَن منٛز۔ کۄکَر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان۔ گوٚو، کۄکرَن تہٕ بطخَن ہُنٛد یُس گَرٕ چھُ، تَتھ چھِ وَنان موٚر۔ پَنُن گَرٕ تہٕ اَمیُک اوٚنٛد پوٚک گژھِ صاف تھاوُن۔ سارے زُو زٲژ چھِ پَنٕنۍ پَنٕنۍ گَرٕ صاف تھاوان۔ گوٚو، یُس پَنُن گَرٕ چھُ اَسہِ، سُہ گژھِ ہمیشہِ صاف تھاوُن، پَنُن اوٚنٛد پوٚک گژھِ صاف تھاوُن۔ تہٕ بَچو، یہِ اوس أزیُک سبق گَرٕ تہٕ گَرَس أنٛدۍ پوٚک ماحول تہٕ جانوَرَن تہٕ جاناوارَن ہٕنٛدۍ گَرٕ۔ آز گوٚو یُتُے۔ اِنشاء اللہ میٲنۍ سٲری ویٖڈیو وٕچھنہٕ خٲطرٕ ہیٚکِو تُہۍ میٲنۍ یہِ چَنَل سبسکرایب کٔرِتھ تہٕ بیل آیکَن دَبٲیِتھ۔ شُکریہ۔